باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھُ سون سبق مانسر۔ مانسر چھِ اکھ مٲرۍ موٚنٛد سر۔ جیٚمہِ شہرٕ پٮ۪ٹھ چھِ یہِ مشرق کُن 59 کلوٗمیٹر دوٗر۔ یہِ چھِ تھدٮ۪ن بالن ہٕنٛدۍ کھۄنہِ منٛز قدرتُک اکھ شاہکار۔ زیچھر چھُس 2 میٖل تہٕ کھجر چھُ 1.5 میٖل۔ سنٮ۪ر یوٚدوَے زیادٕ چھُس نہٕ، توتہِ چھُس اتھ منٛز بجہِ بجہِ گاڈٕ زن تہِ ژھالہٕ ماران تہٕ ژھۄپہٕ ژھارس گِنٛدان آسان۔ کِسۍ بطخ تہِ چھِ اتھ منٛز گاہے آبہٕ پیٚٹھی تہٕ گاہے آبس منٛز ڈُبکہٕ دِوان نظرِ گژھان۔ یہِ چھِ اکھ پُرسکوٗن جاے۔ اتھ چھِ روزنہٕ خٲطرٕ واریاہ کم لرِ۔ وۄنۍ گوٚو، سرکارن چھِ کینٛہہ ریسٹ ہاوُس تعمیٖر کرنٲومٕتۍ۔ دۄہس چھِ اتہِ سٲلٲنی ہٕنٛز رٔج آسان لٔجمٕژ۔ تاہم چھِ اکثر سٲلٲنی دۄہ ڈلوٕنۍ اتہِ نیرُن ہٮ۪وان۔ سرس أنٛدۍ أنٛدۍ چھِ خۄشوٕنۍ سدا بہار کُلۍ تہٕ پوشہٕ چمن۔ نکھے چھس مِنہِ مورٮ۪ن ہُنٛد اکھ پناہ گاہ تہٕ اتھ پناہ گاہس منٛز چھِ مور، تیتر تہٕ باقی جنگلی جانور تہِ رچھنہٕ یِوان۔ سٲلٲنٮ۪ن چھِ سرُک نظارٕ وٕچھنہٕ پتہٕ ضروٗر یہِ پناہ گاہ وٕچھُن گژھان۔ مانسر علاقس تہٕ سرس چھِ مذہبی تہٕ توٲریٖخی اہمیت تہِ۔ سرٕ کِس بٔٹھِس پٮ۪ٹھ چھُ اکھ پرٛون محل خان آثار۔ محل خانس نکھٕ چھُ بیٛاکھ مندر۔ سرس نکھے چھِ کینٛہہ پرٛٲنۍ مندر تہِ۔ اتہِ چھِ زیٹھ زوٗنہٕ پچھِ سٔتمہِ دۄہ بوٚڑ مٲلہٕ لگان۔ عقیٖدت مند چھِ نژان، گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ سرس أنٛدۍ أنٛدۍ گتوٕنۍ چھِ تازٕ کار نیتھر گرکُن ہٕنٛدِ باپتھ رُت شگوٗن ماننہٕ یِوان۔ پتھ کالہِ چھُ مانسر أنٛدۍ پٔکۍ علاقس نیٖل پوٗر ناو اوسمُت۔